یا خدا دیتا گام لیوکی پیٹن پیشن محلو سے رالے
تو اللہ تعالیٰ تمام مجھے بوجھ میں سزا وہ دبئی میں سزا یہ کچھ کرا کھیلوں سے بھی مگر یہ کچھ سزا لگن مگر اصلی سزا جو کہہ رہا کیا سو سزا جو خدا دے دے گا سٹا کروڑ اس یہ جو اللہ تعالیٰ بنا چھو مے ہسا چھ قوم کی پگا پہ امی مانے کیا تو اس پہ امی مانے تو اس پہ کیا اچھا سزا اچھا سزا یہ تو نہیں چھ کا سزا چھو یوس کنتی جائے پورت کو پورت تو چھ بجائے پورت اک سو کاما یت پگا سزا چھ وہ تو اللہ تعالیٰ پورت من وجہ تارا کو من فکری من بہت سو تو کیا کرے چھ چھ بولے تو من یار یہ مے بار نہ دو کیا کرے چھ یہ مے پتھر دو یہ کیا کرے چھ دمان نہ ورا رہا یہ حکم
Allah'a emanet olun.
Bismillahirrahmanirrahim.
امی برون کیو اس کرو آیت کریم اس کو توجہ اس کرو اومد ذہن پور پورٹ جوان اس تاکہ یہ مقصر سر چوتے پورٹ جوان اس اس قوم کو حاجت اختلاف چھ تم تک قوم
جہازن منظر بم ترافی ضرورت کی یہ قوم کے جوان آج خودی یہ قوم کے جوان آج خودی تیز مضبوط یوں تھوڑا دس وانا کا مادہ نہیں ہوئے آج لگے گوانٹ ہے یہ کہتے ہو کیوں ہاں یہ چھو کاتلانا مگر کیوں تو رسول یہ میں نے مانی ہونا خودی چھو عام تصور یہ سانسا چھو کھوڑا ہے بیاکھ
نکون کامنی فی جوان چھ اخ میزار یوب میزار سکر بار مشکو مدیر اہن سے میزار چھ کوئی میزار چھ اچھ کان ہت کنی حدس تام کے اصل مگر جوانس من یس میزار جوانس من یس پڑی جوانس من یس طاقت یہ آسمان کی طرح بار زمین کی طرح بار یہ ہوائی کی طرح بار ابھی کی طرح بار یہ مشکو مدیر کی طرح بار اہن سا وسلم علی مولانا محمد شمشیر کی حاجت نہیں ہے جس کو کے جوان کو کچھ صورت فولاد جس کو کے جوان کی کچھ مگر کیا صورت فولاد مگر
سلام اوسمت ماتا کوڑو نہ حضرت پتہ کیا پتہ لیڈر ہسا اس پر دے دی میں اللہ سبحانہ جنم جن کے ہے کوئی میں جنم کیسے بات نہ جن جی بنا انسان کو اسی ایمان سے میری سے سکتے کو یا میری سے کو یا میری سے کو جنم خود نو عادت تو اس جنم نہیں پتہ سنتا ہے دو ٹائم پر مانگے نہیں یہ رہا تھا کہ کو اوپر سے بس منا سکتا میرا چکی جوان Don't
ٹھیک پیغمبرس گژھِ دلیل آسُن یِتھ پٲٹھۍ ظٲہری افسر بننہٕ دلیل گژھِ آسُن اگر کانٛہہ وۄنۍ پٔژھ افسر أمِس وَنان پَتہٕ ژےٚ چھُیا پوٚرمُت اگر یہِ پوٚرمُت اوس نہٕ افسر کیُتھ پَتہٕ ووٚنُس پاس کیٛاہ پوٚرمُت سۄ سرٹِفِکیٹ چھے ژےٚ ییٚمہِ سۭتۍ سُہ افسر بَنان اگر پوٚرمُت تہِ آسہِ مگر یہِ آسہِ نہٕ تَمیُک عیالُک پوٚرمُت أسۍ ما مانو اَتھ چھُ اِنٹرویو پیٚوان کراس کَرٕنۍ اَتھ چھُ رِٹٕن ٹیسٹ پیٚوان کراس کَرٕنۍ اَتھ چھِ اورجِنَل سرٹِفِکیٹ وٕچھنہِ پیٚوان یہِ مانہِ کوٗتاہ جٲری کوٚر ییٚلہِ کیٛاہ آسہِ پَتہٕ مارکٕس کۭتیٛاہ آسہِ اَتھ بَنہِ افسر چھِ دٔلیٖل نَتہٕ وَنان سٲری ٲسۍ افسر وَنان ٲسۍ سٲری باقٕے دٔلیٖل آسان مولویَس تہِ گژھِ آسٕنۍ دٔلیٖل فقیٖرَس تہِ گژھِ آسٕنۍ دٔلیٖل اگر کانٛہہ وۄنۍ بہٕ چھُس فقیٖر کوٚر ٹھیٖک أمِس گژھِ نہٕ دٔلیٖل آسٕنۍ یہِ دٔلیٖل ما گژھِ یہِ وَنُن یہِ ہسا یہِ زَنانہِ کُٹھِس یہِ دٔلیٖل گژھِ یہِ وَنُن لاکھ یہِ دٔلیٖل گژھِ یہِ وَنُن گَنٹا گَرَس یہِ دٔلیٖل گژھِ یہِ وَنُن پَلانَس منٛز فقیٖرَن چھُس نہٕ مےٚ کیاہ کوٚر تٔمِس سۭتۍ کۄس بیرٕ لَڑٲے چھِ مگر دٔلیٖل گژھِ نہ دٔلیٖل واقعی ٹیف تُلہِ پانٛژھ دَہ نَفر تُلن ٹیف أڑۍ تُلن ریٖلہٕ أڑۍ تُلن بَڑار تٔمِس وَنان واپَس تور وٲتۍ ہُمَن وَنان تُہۍ تہِ وٲتِو مےٚ چھُ فلٲنۍ جایہِ دعوت بُک سُہ ہسا گژھِ پانٛژَن جمع یہِ چھَنہٕ دٔلیٖل یہِ چھَنہٕ فقیٖر یہِ کوٚر نۄقصان کَرُن تَتھ گَرَس تَتھ پریشان کَرُن سُہ گَرَس راتَس دَبر گیٚوُن پَتہٕ وَنو گیٚوُن وٲلِس منٛز کیٚو گیٚو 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 دٔلیٖل مےٚ چھُ تَتھ گٲنٹا گَرَس لَگُن لال چوکُن لَگُن وۄنۍ کَم بوزَن میٲنۍ دٔلیٖل کٲشِر ہٲٹ کیٛاہ اگر بہٕ ناٹیج تہِ کَرٕ بوزان میٲنۍ دٔلیٖل گژھن بوزِ بولُم اگر بہٕ تِمن تہِ وَنہٕ تُہۍ تہِ دِیِو سا دٔلیٖل تۄہہِ کیٛاہ کٔرِو نہ تِمن تہِ گژھِ نہٕ یُن تۄہہِ اگر تِمن تہِ وَنان تُہۍ دِیِو سا دٔلیٖل مولوی کِہیٖنۍ مولوی کِہیٖنۍ دٔلیٖل چھَنہٕ یِژھ آسٕنۍ تِمو آسہِ کیاہ وَنان چھِ دارالعلوٗمَن منٛز پوٚرمُت مولوی ہِنٛز دٔلیٖل چھَنہٕ یِہوے کہِ تِم آسہِ مولوی سرٹِفِکیٹ پٔرمٕژ بہٕ دَپَتھ یِم دٔلیٖل نہٕ سانہِ پیغمبر نہ کٕہٕنۍ سرٹِفِکیٹ چھَنہٕ تِمو نے دارالعلوٗمَن منٛز پوٚرمُت تہِ چھُنہٕ تۄہہِ مہٕ تھٲیِو نہٕ سرٹِفِکیٹ اَتھ چھِ دٔلیٖل تِم چھِ تیٚلہِ تَمام وَنان یہِ ہسا یہِ مولوی سرٹِفِکیٹ پَتہٕ چھِنہٕ سٲری تیٚلہِ مولوی کیٚنٛہہ تِم دوٚپُن أسۍ چھِ تفسیٖر کَران دوٚپُن دوٚپُن تھٲیِو اَتھ اَسہِ تفسیٖر کیٛاہ چھُ لیٚکھُن تِم دوٚپُن أسۍ چھِ حٲفِظ تہِ یہِ چھَنہٕ دٔلیٖل حٲفِظ چھَنہٕ ٹوٹلی دٔلیٖل حٲفِظ اگر یَتَس بَچَن دٔلیٖل زٕ ووت یَتَس کَرِ یاد یہِ کَرِ اگر بیٚیِس ؤرۍ یَس تہِ نہ اوس پَتہٕ بیٚیِس زٕ کَرِ یاد ؤرۍیَس دۄن ؤرۍیَن چھِ أمِس ٹھوٹ دِنۍ کَمٕے دیُن کھٮ۪ن راتَس پیوٚمُت أنٛدۍ أنٛدۍ کُٹھِس یہِ کَرِ یاد دٔلیٖل
Sabah sevdiğim ortamı!
اہنس اور تو ہم پر کرنا ہے ٹرائی کر کے اگر برادر یہ تھی سسٹر زمین پر کھار بنا لکڑ بنا یا بول بنا لے کچھ بھی کھار ہوئے ہے اے سونے سے ٹرائی کر لو تو سن کو بالکل گریس ٹرائی کر لو تو سسٹر کو ادھر بنا کر مگر بول بھی بنا یہ بنا ہے تیل میں زمین تل بہت تیل میں خلق تل حدیب میں آنے
لوہا پیدا کیا اس کو کس کی پریشانی کی مگر اس پر نہ انسر نہ ہے جی یہ تو شس پر نہ پتہ نہ تھی ہی باس شدید یا سچ سے کم مضبوط دلیل کا چت تک یہ کا کی چیز ہے وہ منا کہ وہ لن کیا
کھڑا انسان لیکن اللہ یہ کرن انسان عوامس کو کھڑا عدل کھڑا ترکنی سے بے قومن سے کتاب بے قومن یہ کنامت میں کل ناجر سسٹر کی سٹھر مضبوط ساخت چھو چھنکان پکار و منافق امید ناس یہ ستو کر ہی جو پائی جو پائی جو کھڑا گر پیغمبر پیغمبرن ہی دلیل پیغمبرن ہی کتاب پیغمبرن سے ترکن تشست یہ چھ تیو چھ یہ من پیٹھا ہے سانون پیٹھا ہے یہ چھ کہتے ہیں یہ چھ کاس نہیں یہ چھ جوان یہ گوان چھ جوان شستو چھ جوان میزان چھ جوان میزان اسی طرف عدل آگو خوص و چون چاسا بردی زمین پیابو قبض دی زمین جائے چونہ بردان آر چون چون بوئی سیچن سا حق مگر پیاب جائے چون سو یس پان خسان چون طاقت ہے جائے چون تو طاقت ہے اس کو دیوان چون کچھ دمان چاہر دی تم میں مگر قبض کھولو نا چاہر میں طاقت ہے تیون حسن نور تیون چاسا بسنور چون یہ خوش نکو مگر باہر ہو گئے پیابے جیسے چھی جیسے مین یہ حق کیوں انسان دوائی دوائی کھاسے بار بری میں چھے کافز کھولے یہ قدر ہے یہ اس کافز کھولے کو جائے چھو یہ ہے کہ میں بڑھتا نہ کھولے یہ ہے کہ میں لے میں کھولا ہے یہ کافز کھولے یہ کافز کھولے ایم اس مطلب اس طرح سے اس طرح سے اس میں مثال کچھ زمین کوئی نہیں مانی چھنا چھنکی ہے مثال پر چاہتا چیز ظلم چاہتا مظلوم یہ مظلوم کہا سے بچے پاکس کتے چیز ظلم انسو آم مان کرو انسو ناب مان کرو انسو وقت مان چاہتا چیز وقت حق اسے دمان آنر پیچ باتا حق چھو مگر میں نے اتراؤں چھو جائی مانا چیز اس لیے بنی اتراؤں ہے بری ایک شستر ہے بری میں جب آت کھول بری میں جب نام دست کام سکے رو بری میں جب تاکھے رو اکھے رو انہوں مانے گوا انہوں شستری ڈاٹا تولی سوئے انہوں مانے گوا یہ کھانی کوئی پھان تراکر تولی پاک کوئی تیج میں اس پاک کوئی شستر تا انہوں اس کو شستر ہے انہوں اس کیسے شجاعت کردار اکھوٹی یو شستر یو شستر ہو تو یہ کافی حکم کھولے جوان یہ کافی حکم کھولے باق کردار جوان زنان سور جوان حکم کھولے تو مجھے تھر تھر آسا یہ اس جدس میں سوری ہوتی ہے آج تو اجن آسا پر تلاشی کرن دوئے بھی جو تو اس کے بعد ویسا اگر کاری ہوتی مجھد آسا تو مجھے تنسی جائے جس تھر تھر میں کیا کرے خواہی کی مجھار آسا میں کان جاتی کر مجھے کار آسا مجھے امسان تھی چھنس تھر تھر بنا میں گشن مانی کار کر یہ لیے میں چند اس میں بھی کیا آج پھوٹو دیر آج سے پھوٹو دیر میں پھون اس کے اچھا آج میں دیر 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 بدل یہ کیا کافی چھوڑے تو گھر یہ سو جوان چھوڑ میں اس موز چھو اللہ تعالیٰ آج جاو کر پھوٹو یہ شستر آج کبھا چھتی موانا شستر اس کے انسان سے مزار چھا آنس شستر ہے سر؟ ہاں سر یہ ایسی سے بہت ہوتی ہے دکھا پاکی میں شستر جا رہا ہے خاص کر پاکی میں دبر کی یہ اس گھرے میں زیادہ ہے ہم اس کو پاکت پایا ہوتے ہیں اسی شستر کا سنکالب کی شستر جو ہوا ہم اس کو گھرنے کا سنکالب شستر جو آپ جوز آتی بھی لیا آتی بھی لیا یہ اس شستر خاتر بیسے کس میں مانتا ہے اسی کو اسی کو اسی کو گھرے ہم اسی کو مانتا ہے اسی کیا شو تم سے جیسے کہ جو سسٹر گئی قوت آپ کو سسٹر آپ کو دے ان سسٹر گئی ہے کر مگر پرشن ہمیں سسٹر اس کا انکات ہمیں کیا سب اس کا انکات پرشن تنی سسٹر اس کا انکات کرن یا سسٹر اس مطلی کا انکات کرن بنایا وہ کام کرنا بیدی میں کوئی سسٹر گئی کھا کیا سب یہ کیا یہ چیز یہ اسی یہ کیسی کھا پانا سے کیا یہ چیز یہ کیسی مگر انسان مر حدی کیا کوئی خدا ہے نائز اللہ اس انسان سے نہیں بڑھو دست اللہ تعالیٰ نے مطلب میں کوئی شستر کوئی
جسمس منز چھ مضبوطی سو مضبوطی سو مضبوطی جو شمشیر میں نہیں ہے جو میزائلوں میں نہیں ہے جو توپوں میں نہیں ہے جو ڈنڈوں میں نہیں ہے جو بڑے بڑے پتھروں میں نہیں ہے آنسر مگر جوان یہ جوان کیوں گژھہ بات صلاحیت أمس كيت مغز گژھن آسن أمس كيت ادوار گژھن آسن أہند اصول کیت گژھن آسن أہند رفتار و گفتار کیت گژھہ آسن أہند فرمانبرداری خدای سن فرمانبرداری انبیاءن ہند فرمانبرداری دینچ فرمانبرداری والدینن ہند فرمانبرداری یعنی رومس رومس منز گژھہ آسن مجسمہ اخلاق مجسمہ کردار مجسمہ انصاف مجسمہ حیا و ایمان مجسمہ صداقت مجسمہ جذبہ احسان ییلہ کن فونس دپان امہ قسمک جوان آس دپان سکون کر کوہ اخ تل بیس کوہس پر لگائے تت قومس چھ پر ییلہ قوم کن جوان آس امہ قسمک صلاحیت آس یہ صلاحیت چھنائی گسان اندر درد وہ تم تک بڑھ پو گئے بڑا چھ دور آسان گزرو تم چھ جوان کی دور مند آسان درما تم تہ صلاحیت اللہ تعالیٰ سوز مے تہ صلاحیت بہ ادا کر مگر مے تر سر استعمال کر مے آئی نی استعمال بین وجودس مند مے شست روز لوز کر سو آدمیات اس میزان اس لوز کر خدای اس مند کر سو کیا نہ ہے بہ کلی اس بس پشتاون وے مے کو مے کیا آئی نی درک راتی مے کیا آو سو شست راتی یہ تو تا
अब अकेला चल जाऊँ कि जहाद को क्या होगा, जहाद को मैं मुसलमान बना काट कर दूँगी, जहाद को अब सुकिरदार पेश कर इसमें भी हाथ हो या नहीं हाथ, तब उनके जासूस ना किस पे यूं थे कि थे अगर तस्वीर सास उनके पूरा अमीर तो पूरा आम इंसान मर सुनना से जान दे तब सारी कैसे तब आंकस कैसे सास कि पहले उनका कसर बनी कि जो सोई इस तरह से चल रहा है तो अल्लाह ताला तो बंद कुछ सारी कुछ बुझा कुछ कहीं ये नजारी जो है ये विशेष पुरुष मैं चुनी हूँ तुम्हारा, मैं चुन पता है कि तुम कहीं, मैं सबसे बड़ा कहीं हूँ आपको चाहिए माँ, मैं सबसे ज़्यादा गायब हूँ, प्रभाव सास पर चुप गए, मगर दो कुछ, मैं करना ही हूँ मदद, मैंने कहीं ना कहीं करा हूँ, ये मदद काम क्या हमारे था वो, ये मदद काम जो हमारे था वो ये कौन है ना आज उसका, ये कौन है पहला बार ताकि भाग ना ये अस्काई ना आ Thank you.
زمانس مت یمس من مجسم اخلاق اس سنس رسول صلی اللہ علیہ وسلم سو مجسم اخلاق اخلاق لیکن جس رن اخلاق اش ہن امتی اش بندے خدا اش مس رحمانیت کی زل رحمان اللہ تعالی رحمان اش مس اش مس کی رحمانیت جوز اس کا روح و رحیم جس وان رسول خدا اش مس تے اقصاص فقیر دے بیت کیسے اقصاص مولوی دے بیت کیسے اقصاص پڑھو لکھو دے بیت کیسے اقصاص مزور مزور چھن یا سن کیسے اقصاص اخ مزور اگر کس پہ حدیث
وقت کس مومنٹ ہے کہ آپ کس سے پیٹھ چھات اور دراو کس چھات چھات دس پیڑ شس کو چھات یا یم سے کس محفوظ ہو کہ پیڑ اس رپورٹ نہیں جو ہم بیٹھا تاکہ نیبر کی کس کا اپ کر بچا ہے کہ بس کو آپ کو صاحب بس اور نیبر میں ران چھت بات بنا سو زند حل کر زدوائی اکمزن کو نسلان کو جاسا تو کم آشی وان سارے بہت خراب سارے سنا یہ کیا کہنے من جمع انشاء اللہ الرحمن یمان بلے پاوی صاحب کو تم نسل پہتے کی صورت اس پر تاسم پاگا بلا اب درخواست ایک نام خاطر ہے اور کسی ٹھیکر کو نہیں دیا یہ کرنے میں لڑتا پا جنہوں نے ساس موڑو کیسے اگر بلے آپ کو من پوچھے سوزن ایسٹیمیٹ انشیوان دوئی دوئی Push down!